وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جناب شاہنواز صٲب، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ گۄڈٕنِکِس مسلس چھُ جواب یہِ کہِ جہازس منٛز اگر نماز پرو، تتہِ چھُ گُنجٲیش میلان أکِس أکِس نفرس، دۄن دۄن نفرن کھڑا گٔژھِتھ اکہِ طرفہٕ۔ تُہۍ وٕچھِو، تتہِ کٔرِو تُہۍ معلوٗم، سیٖٹو پٔتۍ کِنۍ چھُ جاے آسان، قدرِ اکھ زٕ نفر ہٮ۪کن آرام سان نماز پٔرِتھ۔ البتہ شرعن چھُ چوٗنٛکہِ مُسٲفِرس چھُنہٕ جماعت ضروٗری کینٛہہ، تس چھُ جماعت معاف۔ لہذا جہازس منٛز پرِ یہِ جاے نماز پنُن بِچھٲوِتھ کھڑا نماز، آرام سان ہیٚکہِ پٔرِتھ، سیٖٹہِ پٮ۪ٹھ پرِ نہٕ کِہیٖنۍ۔ بیٚیہِ ہٮ۪کو تِمن پرٛژھِتھ جہازُک ڈایریکشن کیٛاہ چھُ۔ پتہٕ چھُ تِمن ونُن، پچھِم یا ویسٹ کپٲرۍ چھُ۔ اگر ہندوستانسٕے منٛز آسہِ وُنہِ جہاز، ہندوستان نٮ۪بر آسہِ نہٕ درٛامُت کِہیٖنۍ، تِم ہٮ۪کن آرام سان ؤنِتھ۔ اور چوٗنٛکہِ أسۍ چھُ سعودی عربیہ کِس مشرقس منٛز، جانبِ مغرب چھُ، لہذا ویسٹ ہیٚکہِ واریاہ برونٛٹھ تام بٔنِتھ حظ۔ تھوڑا بہت اوس اورٕ یارٕ، سُہ گژھِ انشاءاللہ معاف۔ بہرحال، تِمن پرٛژھو، تِم ونن، یہِ ہسا چھُ ڈایریکشن۔ تٔتھۍ پٮ۪ٹھ اعتماد کٔرِتھ، تِکیٛازِ تِمن چھُ آسان پتہ ایٖسٹ، ویسٹ، نارتھ، ساوُتھ۔ لہذا تِمن پرٛژھِتھ پرو أسۍ یہِ فرض تہٕ وٲجِب نماز وِتر۔ بیٚیہِ پرو صُبحٕچ زٕ رکٲژ سُنت، کھڑہٕے پرو، کھڑہٕے پرو۔ پتہٕ یِم باقٕے پیشنس آگے پیچھے چھُ سُنت، کھۄفتن پتہٕ چھُ زٕ رکٲژ سُنت، تِم پروکھ سیٖٹہِ پٮ۪ٹھ بِہِتھ۔ تِمن سُنتن میلہِ نفلُک اجر و ثواب، تِکیٛازِ سفرس منٛز چھُ سُنت معاف، لیکن اگر کانٛہہ پرِ، تیٚلہِ چھُ تس برابر پرُن۔ أمِس چھُ شرعی طور پر مُسٲفِر آسنہٕ کہِ ناتہٕ صُبحس زٕ رکٲژ سُنت، زٕ رکٲژ فرض، پیشنس صرف زٕے رکٲژ فرض، دِگر زٕے، شام ترٛےٚ، کھۄفتن زٕ، ترٛےٚ رکٲژ وِتر۔ سیٖٹہِ پٮ۪ٹھ ہٮ۪کہِ بِہِتھ یہِ نفل آرام سان پٔرِتھ۔ تَمہِ وقتہٕ چھُنہٕ ڈایریکشن آف قبلہ ضروٗری اور لٲزِم کِہیٖنۍ۔ یپٲرۍ جہاز نیرِ، أسۍ ہٮ۪کو آرام سان سیٖٹہِ پٮ۪ٹھ بِہِتھ، آرام سان نماز پٔرِتھ، نفل نماز۔ یا یُس سُنت سانہِ حق معاف چھُ، سُہ چھُ بنان نفل، ہٮ۪کو پٔرِتھ۔ البتہ فرض اور وِتر اور صُبحٕچ نماز اگر جہازس منٛز اتھ دوران پیٚیہِ سفر کرُن، تیٚلہِ چھُ سُہ کھڑا پرُن، مصلیٰ جاے نماز بِچھٲوِتھ گٔے پنٕنۍ نماز پرٕنۍ۔ یہِ اوس تہنٛدِ امہِ گۄڈٕنِکہِ مسلُک جواب۔ دوٚیِم مسلہٕ چھُ، ییٚمہِ وقتہٕ أسۍ مکہ شریف، مدینہ پاک واتو، امام سٕے پتہٕ اقتدا کرو أسۍ، تتہِ چھُ برابر نماز پرٕنۍ، تہِ چھُ پتہٕے۔ چوٗنٛکہِ جلدی چھُنہٕ آسان کینٛہہ، جلدی پزِ تہِ نہٕ کرُن، اسہِ چھُ آسان وقت کوٚڑمُت امی کامہِ خٲطرٕ، لہذا سُنت پٔرِو برابر، تِمن میلہِ نفلُک ثواب۔ چوٗنٛکہِ عام طور پر چھُ 20، 21 دۄہ آسان اور مکہ شریف مدینہ پاکس کِس قیامس دوران چھُ تقسیٖم گژھان، لہذا یہِ چھُ پننہِ بستی نیٖرِتھ، ییٖتِس کالس نہٕ پننہِ بستی نکھ نزدیٖک واتہِ، شرعن مُسٲفِرٕے مُسٲفِر۔ مُقیٖم امام صٲبس پتہٕ پرِ، برابر پرِ، سُنت تہِ کرِ نہٕ ترک کینٛہہ، تتہِ پرِ سُنت، جلدی کیٛاہ چھِ؟ یہِ اوس تہنٛدِ امہِ دوٚیمہِ مسلُک جواب۔ ترٛیٚیِم مسلہٕ چھُ، یہِ تۄہہِ پرٛژھیو، اگر ہسا خواتیٖنن عُذر یی، گرِ نیرنہٕ وِزِ آو عُذر، احرام گنٛڈنہٕ کِس حالتس منٛز چھُ عُذر، احرام گنٛڈنہٕ پتہٕ چھُ عُذر، سُے چھُ تِمن پنٕنۍ پلوٕے احرام۔ مکہ شریف وٲتۍ، عُذر چھُ، پرواے چھُنہٕ کِہیٖنۍ، البتہ ییٖتِس کالس یِم پاک واک گژھن، یِم روزن یِمنٕے پلون منٛز حظ۔ اور ییٚمہِ وقتہٕ یِم پاک گژھن، آب شیرن، خوشبوٗدار صابن کرن نہٕ استعمال کینٛہہ، آب شیرن۔ آب شیرنہٕ پتہٕ ہٮ۪کن یِم آرام سان مسجد حرامُک، خانہ کعبہ شریفُک طواف کٔرِتھ، زٕ رکٲژ نماز، صفا اور مروہٕچ سعی کٔرِتھ۔ یہِ اوس تہنٛدِ ترٛٮ۪نوَے مسلن ہُنٛد مۄختصر تہٕ آسان زبانہِ منٛز جواب۔ اَسہِ تہِ کٔرۍزیو دُعاے خٲرا۔ تُہۍ چھِوا اور مکہ شریف مدینہ پاک کُن پکان؟ اگر پکان ٲسِو، سانہِ خٲطرٕ تہِ کٔرۍزیو حٲضری ہِنٛدِ خٲطرٕ دُعا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔